Kalum chu agur nuru, kalum chu agur nuru. Ye chu insanas prazlava. Agur nuru, kalum chu agur nuru, ye chu insanas prazlava. Agur nuru, kalum chu agur nuru, kalum chu agur nuru. Agre pili. Sarathak rata simshuri eti. Yatta simshuri achcha asan. Totan champanin zindagi ba maqsad is basan. Ba ronak. Achcha. Tampat. Tampat. Tampat chi imarat is basan. Zanvari vadni apar kaashun pokmut. Tampat. Tampat. Tempa chas amar chamas panun pan. Yoi. Yoi mokul hu basan. Icha shukwikin statement of facts. Dashwe. Tima dashwe ni zimar chuk tu pan. Much can be said on the both sides. Tu chak na shahri zindu yun ash aram trav ni achan. Tu chachi basan. Chani bagar vat li naga? Na. Uchus panne zindu yik no maksad dunya chan. Pane soch. Set me which Sharas Mazvaria. That the chill giant the manibugger. Magar Yaman, you much a puzzy sons a rurat. A kiss, Sugdar Mastersons, the kiss, Hamdar Doctorson, the Timgay, the daddy sent you see with board carbards at Travitak. Samaza, Sonjan, that much is a rurat consumed. Carbar go carbar. Suchelly manibugger. To check a doctor. Doctor is a patient come to Farz Zad. Mianika like a sea of Farz, Gamas Mazad, cheek but never with it. Thank you. Bosses see Prisnamazi, Jama Balipan Irad. Magarvine, one chum bassan you put into Fuzul. Zika Drayak? Ah, Father Gazir. Thank you. It's a magar thi garwatak. Please think it over. Thank you, Father. Bye. But me on so cool. Chuti pad zanchum, ye aisa zyadai ganan. Zim miyani zindigun maksat chu, yiman shirin sati vabasta. Dapanchus, yiman dimha.
میجی ماسٹر جی کیا از پان سی سی کتھ کران ونیو لسب آز کتکن تو یپر یپر نتا اد کپر گچ اسن ماسٹر جی گام چھ پانن اد ہپر یا یپر اسوی کنی طرف کنے میجی بالکل ٹھیک ٹھیک کیا غلط کیا تہ زانن چھ تہنز مٹی دری علم چھو پرمت ماسٹر جی کانسی ونی وستاد میجی سانہ خاطر گئی دون ساد ہشی کتھا گام گام چھم لس ڈپٹی ونا ڈپٹی دپت گئی گامچ خبرداری اد سو ہپر آس یا یپر آس میجی کن غلط ون بالکل ماسٹر جی کت صرف ٹھیک یا غلط یوت آسان میجی پت کیا شد آسان میجی کت ہیکہ نا صرف کتھے ست خالص کت نہ ٹھیک تو نہ غلط ماسٹر جی فضول کت کیا نی فضول ز فضول دپ ٹھیک یا غلط یم دوشوے لفظ چم کھران کیاز تکیاز کت ٹھیک ست نقصان واتنا تو غلط ست فائدہ دیوان ماسٹر جی ات کیا ونو یہ گو کاربار واہ ماسٹر جی مرحبا تا آفرین ماسٹر جی نہ مون مکھ وستاد تو یہ کیا گو یہ گئی کراکلی چا سجان کن نہ میجی میجی لوی کوتا خبر کی چھ انداز تھی پزر ماسٹر جی چے کت انداز تکیاز سکھ نا وڈنون پھیران وڈنن وستاد لسکاک ژھوپ کیا گئی لسکاک نا لس ڈپٹی ژھوپ کرم نا ماسٹر جی چے تھوسس دیوان کت کاربارس میجی بازر باو لوی روپیس ترے ہت میس روپین نمتن آز نئی بازر باو کن نمتن روپین کھوب تیوان ادا یہ کھودرن کرا کلی کت غلط ماسٹر جی پوز فائدہ ووت واریا یہ چھنا اس گامک امبٹ میجے وقت سوکھ جو تم کرا کلی ہزمت زور بڑم تو خاندرک دہ دمس ٹوپہ ہین مہارازس میجے آز لوگس حاجت تو ووت ٹوپ ہت مے نش سکھ آچوس گومت بچار مے رٹس ٹوپہ ہین دم کلس زن اسن میانی میچ بنا نمس ماسٹر جی مے تجہ روپیے یم تھمس اتس کت سہ تہ خوش تو بہت خوش میجے ماسٹر جی یہ گو نا ٹھیک ٹھیک گیو تمس حاجت کڑت کراکلی واپس دن مگر گاٹ کوت گچے گچے کن نہ بالکل گچے میجے ماسٹر جی بیا کت ماسٹر جی اگر گام گامن کراکلی دس تیل کس فرق روز کراکلی تو پھتل ٹوپ اچھا ڈپٹی صاحب تہ کت ون گھن میجی جنابو گھ کت آم تہند پہ کاربار تو گھ میجی دپو مت مکائی ڈارس دم نظرا یہ کم کم زڑو اندر نبر دزس ٹھیک پہ نظر یہ تہد مکائی ڈار میجی ماسٹر جی مکائی ڈارن متعلق گئی تہند کھت اسی خبر پن پن کار پن پن تجربہ اجازت ماسٹر جی تہ آنا واریاہ کام گام گامس مشورہ دن تو گر گر پھیرت گامک شر سکول گھن خاطر مائل کر چھ بنان یمو مز نیر کان افلاطون مکائی ٹار اند ہند ہاون خاطر مکائی تو اندر بنگ چرس ٹار یہ تو گامک لک پڑھنے نش بیزار تم نش لس ڈپٹی ماڈل
رحیم چاچا ژےٚ صبح رُت باسان احترام تہِ چھُے میون اولاد نظرِ تہِ چھےٚ وٕچھان چھُنہ صحیح تَتھ چھُم خۄدا گوا ژےٚ تہٕ بشیٖرَس منٛزٕے کانٛہہ فرق چھَم باسان توتہِ چھےٚ نہٕ مےٚ پٮ۪ٹھ پَژھ گۄڈٕ خۄدایَس پٮ۪ٹھ پَژھ پَتہٕ ژےٚ پٮ۪ٹھ پَژھ کیٛازِ چھَم نہٕ تَوَے چھَن اَکرَم سوزان سکوٗل چاچا ژٕ زانَتھ بہٕ ٹھیٖک پٲٹھۍ ژٕ گوکھ نہٕ صرف آنو ژورو خٲطرٕ شُرۍ سٕنٛز زِندگی تباہ کَرنہٕ وول ژٕ کَرَکھ کَشالہٕ پھاکہٕ دِکھ مگر مگر کیٛاہ اَکرَم پَرناوَن توتہِ سوزَن سکوٗل ماسٹر جی مےٚ چھِنا پھاکہٕ دِتمٕتۍ کَشالہٕ کٔرِتھ پَرنووُم نہ بشیٖر بَہَن جمٲژَن تانۍ مگر حٲصِل کیٛاہ ماسٹر جی آز تام ؤنِو مےٚ نہٕ زانٛہہ مےٚ دوٚپ خبر دِلَس ما لَگی مگر چھاج تہِ چھُ اِنسانٕے کٔنۍ ما چھُ چاچا چانہِ زیٚوِ چھَنہٕ یِم کَتھٕ ٹھیٖک لَگان پوٚز سَے وَنان ماسٹر جی ژٕ چھُکھ لَچھَن لَتھ دِتھ یور پَرناونہِ آمُت چانہِ خٲطرٕ چھُ پَرُن تہٕ پَرناوُن اَکھ شُغل ژٕ ہٮ۪کَکھ یہِ عٲیشہِ کٔرِتھ پوٚز یۄس بَتَس تہِ بیٖم آسہِ سُہ ہیٚکہِ نہٕ اَتھ چٲنِس شُغلَس پٮ۪ٹھ پَنٕنۍ وٲنٛس چھِپ دِتھ ژٕے اوسُکھ نا وَنان علم گوٚوَکھ نوٗر یہِ ہیٚچھُن تہٕ ہیٚچھناوُن گوٚو ساروی کھۄتہٕ بٔڑ ثواب بُل ہوَس اوسُس مےٚ اوس کھرٛوو تَوَے پَرنووُم بشیٖر ۂٹِس کٲنٛٹہٕ دِتھ بَہہ جمٲژ آز ووٚتھ پھرِ پھاکَے شہر کَتہِ تام اوس سُہ اِنٹَروِو مگر بہٕ چھُس زٲنِتھ تورٕ کھَسہِ سُہ بیٚیہِ ساروٕے اَتھو دِل پھٕٹِتھ تَتہِ آسٮ۪کھ بَدلٕے کُس تام لوگمُت بَس اَمی تَل کوٚڑ تہِ ژےٚ راے کہِ پَرُن چھَکھ شُغل تہٕ مازَکھ عیٲشی شُغل نہٕ تہٕ اَدٕ کیٛاہ پَتھ بِچٲرِس کوٚٹھ کٲنۍ گٔیَس کُنی اَدٕ حٲصِل لَسہٕ ڈِپٹی تہِ وٕچھنہٕ وُمرِ وٕچھُن نہٕ سکوٗلُک بُتھ اَدٕ ٲس چھُ کَران اَسہِ چھِ وۄنۍ دَہَن ہیٚکہِ خدمَتَس تھٲوِتھ نہ ماسٹر جی نہ بہٕ ہٮ۪کَن نہٕ اَکرَم سکوٗل سوٗزِتھ تَسُنٛد اَن پَڑھ روزنُے چھُ جان پَتہٕ کیٛاہ کَرناوَن اَدٕ پَنٕنُے کاربار ہیٚچھناوَن ہیٚچھناوَن نہٕ کیٛازِ دَپ یَتھ کارَس کُس چھُ وۄنۍ مازان لُکھ چھِ وۄنۍ بَدلے بَدلے کَپرٕ لاگان بہٕ چھُس دۄہ راتھ کُن کٔرِتھ زِندٕ روزنٕچ سبیٖل کَران سکوٗل تہٕ سوزان نہٕ وووٕرۍ کارَس تہٕ لاگان نہٕ زٔمیٖن زِراعت تہِ چھُے نہٕ کیٛازِ تَس چھا سانہِ خٲطرٕ کامٕنۍ گوٚمُت سُہ تہِ کَرِ تی یہِ لَسہٕ ڈِپٹی کَران چھُ فہم چاچا کیٛازِ سُہ ہیٚکہِ نہ کٔرِتھ عٲش کَرِ تِتھَے پٲٹھۍ ماسٹر جی بہٕ ہٮ۪کَن نہٕ سُہ تُہٕنٛدِس شُغلَس پٮ۪ٹھ تِتھَے پٲٹھۍ زایہِ کٔرِتھ یِتھ پٲٹھۍ بشیٖر کوٚرُم تَمی اوٚن مےٚ سُہ وانہٕ پٮ۪ٹھ تھوٚد تُلِتھ مگر چاچا بَس ماسٹر جی بَس مےٚ یہِ وَنُن اوس تہِ ووٚن مےٚ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ اَتھ مُتعلِق کِہیٖنۍ تہِ بوٗزِتھ یہِ چھُ میون ٲخری فٲصلہٕ اَتھ مُتعلِق کَتھ کَرُن گوٚو وۄنۍ وقت راوراوُن ڈِپٹی صٲب بَڑٕ مُشکِل چھُکھ میٛانہِ خٲطرٕ پٲدٕ کَران اَکہِ طرفہٕ چھُے ژےٚ گامکِس وۄتلَنَس پٮ۪ٹھ شَک دوٚیمہِ طرف چھُ گامکٮ۪ن وۄتلُن فضوٗل باسان ژےٚ چھے میٛٲنۍ محنت بُل حفظی تہٕ رحیٖم چاچَس میٛٲنۍ آدَرش شُغل تہٕ عیٲشی باسان میٚزِ کیٛاہ گوٚو منہٕ ٹٲٹھِس چھُ موٹَر کارَس مٲل پیوٚمُت منا میٚزِ اَسہِ تہِ ہا اوس مٲل پیوٚمُت زِ لَسہٕ ڈِپٹی تہِ کھَسہِ ہے موٹَر کارَس تہٕ گٲمۍ گامَس تُلہِ ہے گَرٕد دَپ میٚزِ دَپ کیٛاہ أسۍ چھا کٲنٛسہِ آوِ حظ گٔمٕتۍ یہِ اَسہِ خۄش کَرِ تہِ کَرو
یہ چی نان من گلوان ناو چھو ثر تھومت ڈپٹی چھس نا ڈپٹی ہو سجان من چھیا شک کی شک چھیا من بالکل نا سٹ تو تیل کت کیا اسک سہ ونان دپ من ٹھس موٹر کارس مل پیومت گو نا ثکن ژیرن مل پیومت من گامس مز کس موٹر مے زی من کت کرو من اد گو یل انو تیل اسی بوزان گت یل انو گم گامس گھس تورے گچا گچے تو گستن لمبر اک کیا نظر زد زن گئی لمبر ز کہیں زن پرچ موٹر کت آو ٹکس والو زن پرچ دیار کت آئے تیل من رات سمکھوم ماسٹر جی اچھا پانسے سی اس کت کر آشا سے کت تھی سر کر کس سر تی گو خطرناک کیا پانسے سی کت کرنے یل انسان پانس ست کت کر سہ دن ہن کت کر تو سہ دم ہکہ لس ڈپٹی تست وچ کس وسواس ہت من یہ ماسٹر جی چھم سخ کر خوش تہ کت پہ تیس چھن کت من پتہ تس تھی سخ کر تی گو خطرناک ماسٹر جی ون گام کن اندرم معاملن تہ سن لوگمت تیل صلاح صلاح نا فی الحال کہیں یل مے کان صلاح یی تیل ونائی تو صلاح یی مے ضرور نت گوسنا یون مے زی فل فوری ما شو کان صلاح من مے زی ذکر کام کیا سوا شہر اچھا تت سمکھ ژٕ سارنی صٲبن ٹھیک تمن ون پروگرام کیا چھ تمی حساب کرو أسۍ تیاری سانہِ طرفہٕ گژھِ نہٕ کٕہٕنۍ ترنگی گژھٕنۍ بہتر جناب من کیا تور کھسہِ ٹیکسی اچھا ژےٚ چھُے نا موٹر کارس مٲل پیومت ژۄکین ژیرن مٲل پیومت ادٕ ژےٚ کیاہ ووٚنتھس پوٚترٕ کیاہ وَنے کیاہ ووٚنُس یہِ نہٕ پَزِ ہے ٹھیٖک سخ چھُم پھیران خبر کیاہ گوٚو یہِ دراصل چھُ نہ اِنسان بٔڑِتھ برٛٹھا ہیٚس کیٛازِ یوٗت ملال کران یی ماسٹر جی تہٕ مَنناوُن معٲفی منٛگوس دَپو نہ بَن نہ ماسٹر جی یی نہٕ راتھ ہیٚوس تکرار تَس سۭتۍ سپُد یہِ دٔپزِ تہِ نَرِ رٔٹِتھ کوٚڑ سُہ مےٚ نٮ۪بر ژٕ ما چھے خبر خبر کیٛاہ اوس مےٚ گوٚمُت زَن اوسُم جِن زامُت پرٛکٕژ دوٚپمَے ہا بَشا کیٛاہ ژٕ گژھکھ نہ توٗرۍ سُہ اَنہن مَننٲیِتھ مےٚ نہ سمے نہٕ کاکا بُتھ ژٕ ما گابر ماسٹر جی ہوایی ضروٗر یہِ وٕچھنے تَلا بشیٖرن کیٛاہ کوٚر اِنٹروِوَس اَدٕ وٕنہِ تہِ کیٛاہ ژیر گاو تُہۍ کیٛاہ گٔیو حٲران یہِ گوٚو زانٛہہ چھُس نہٕ یور آمُت نہ نہ مےٚ سُہ چھِ خبر مَلال ما گوٚو بَنیٛا یہِ مےٚ گژھِ چون مَلال تی اوسُس بہٕ تہِ وَنان اَدٕ کاکَس اوس نہٕ بیٚہان پوٚزَے بوزَکھ مےٚ چھُنہٕ وٕنہِ تہِ بیٚہان چاچا مےٚ چھُنہٕ کانٛہہ مَلال چانہِ جایہِ دوٚیِم کانٛہہ تہِ آسہِ سُہ تہِ سونٛچے یی وَن سا بَشلالا ژٕ آسَکھ وَنان
مے کیا ز پرسن سکی انٹروس مس کیا کا مچ خبر چاسی جان کرم مگر تو تی میجن نوکری چاپوس مگر اتو مویز گسلس کیا کات بالکل نکی یہ تو ہے سبدان ایس تات کیا مویز سبدان مگر ماسٹر جی مے چھو وے سوچ مت کیا پدیم نو وین سہ انٹرویو تیل کرک کیا گو اڑو چھ سوچ مت کہ ناپز ونم خبر مے زن تور نے فکر کیا از یہ سزی کتھا چھ اگر چھ یہ سوچ مت کہ انٹرویو دکھن تیل ایسی یت سوچ مت کہ پت کرک کیا اد انو پت کیا کرک اد کر کے بش لالا یہ گو نہ صحیح جواب یوتام نہ یہ کہ واجے گس توتام ونوت غلط فیصلہ صحیح فیصلہ کت ونو اد دوہے فاقے فکرے شہر وسن تت انٹرویو دینے تو مویوس گست واپس گھسن پوشے کاکن تچ بچ کرت کان پوسٹوں کا زون مت سور یور بسن پہ خرچ کرن ات ونو صحیح فیصلہ نہ صحیح فیصلہ ونو تت یت رت پھل نیر یہ اکرم کچ ات پٹ گم نظری گندان آز تا گندان چاچا تمس متعلق کیا ماسٹر جی تس متعلق سون فیصلہ آخری باسان یہ لس ڈپٹی نے پٹھ بش لالس تان ساری پنہ پنہ جائیں فیصلہ نیمت تھی گو ناراض ناراض کیا گھس خیر بہس نم خطر آمت چاچا ثس نا رات ونان یہ لک ون بدلے کپر پسند کران ازن بناو سوئی کپر اس لک پسند کران تیل چلے چون کاروبار مزن تورن فکری مثالے نو لوم لاگو پٹ کوٹا ہنا ریشم ونو مطلب یہ چاچا چن پیرن ہن تجربہ تو یہ ساز سامان رلوت چلے چون کاروبار کیا جن پوز اتس رقم لگی سو سو ترات ژ مے پٹھ پونسن ہند گس بندوبست اختر رٹن بش لال دپانس سی کیا مچھا پریت لکھت وہ ویر کار کر ات کارس کیو چھ چاہ تتکے ونان زنی جرم چھ گناہ چھ یہ گئی مشتی ہرگا ژ آز کن قابل بنوک سہ بنوک امہ کار کن تک اگر نت دل لوگی مت کر مگر فی الحال دت کامہ اند لگنا چاچا مے گھ معافی دن مے پہ بش لالس ست کلام کرن مگر کر کیا پانس تان رودم ماسٹر جی چھ امس پہ پور حق ہرگاہ نا سمجھا ہن تیل کو سمجھا اس ناراض گو کا نہ نہ ناراض کت پہ تہد ون تہ پنہ جائیں صحیح تو وت تیل کت بہن پانس ست شہر ہرگاہ رات لج گابر زن اس کرو یم کاکز پور بش لال ویس صبح شہر بت وس امس ست مت شہرس من زان پہچان شاید سپد رت ماسٹر جی کیا تلک سانہ خاطر ہیز خری یہ تو بوزتن ماسٹر جون اخ شگلا اخ عیشی اخ کت بی چاچا کیا ون ون اکرمس متعلق توتان کی یوتان ث پان ونک وت سا خبردار نوکری بنا اچھا بوزمت ون مت کرتم گڑ خوش یہ میان کت سکھران یک دم گڑ خوش گھان ادبی تو کر یس خوش کر نی تیس کت کر بس بہ کیا کت کت کن کتس سک بل بل بس تم معافی چھ پتہ باپ کیا اس ونان کیا اس ونان دپان اس
ماستر جی چھ اکھ فرشت فرشت تی کیا گو فرشت ہو مے چھنا خبر فرشت گو سو اس اسمانس پر روزان چھ برابر چھ پتہ بے کیا ہوس ونا دا پانوس بشلا لگے کنے بال بشت یہ ہے ہرگا شہر چھ تیل گوئی چھ کھان بشلال اے بشلال باسو جی باسو جی بوسس تو ہی پیار ہاں سر سو ہے وچھانے شس سو سک مے پراران ساجے یہ بشلال اس مے پراران ستا سک مے پراران ہاں آ آ نہ نہ پر بوت بشلال گسا شہر اسما لگن زتور دو صبر زن فکر پکیو منا میچ ژے وچھتھا وار پان ماسٹر جی اس بشیر سۭتۍ شہر ووتمت دپان ژے وچھتھا پان وار ڈپٹی صٲب مےٚ نِش اوس بِہِتھ میانہِ سیٖٹہِ پٮ۪ٹھ مےٚ سۭتۍ کرن کتھ مےٚ چھنہٕ کتھٕ بوزنہِ مگر تِمے تہِ چھُ بوزنہِ لایق تِمو بوزٕ بہٕ پتہٕ گۄڈٕ ون ماسٹرن کیاہ اوس سکوٗلس کوٚرمُت کیاہ اوس کرُن سکوٗل اوس بنٛد گوٚمُت تہٕ پانہٕ آسہِ ہن چھُٹی ہیٚژمٕژ مےٚ زِ منا وارٕ چھیا پتہ تٔمِس چھُٹی ہیٚژمٕژ کِنہٕ مےٚ زِ ضروٗر آسہِ ہن چھُٹی ہیٚژمٕژ سُہ گوٚو نہٕ یِژھ غلطی کرن وول اتھ تچھِ تچھِ کرنہٕ سۭتۍ نیرِ نہٕ کِہینۍ منا مےٚ زِ کۄسہٕ کتھ ٲس بوزٕنۍ لایق ماسٹر جی ین اوس بشیر شہر وولمُت لون دیاوناونہٕ باپتھ لون مےٚ زِ کمہِ خٲطرٕ وووٕرۍ کارٕ خٲطرٕ وووٕرۍ وانہٕ خٲطرٕ مےٚ زِ کیاہ توتہِ تُرُس نہٕ منا ییٚلہِ تِم شہرٕ پٮ۪ٹھ واپس پھیرن ژٕ وٕزِ تِمن کھۄرن کھۄرن آ تِم آسن دۄشوے ننہٕ وٲری بالکل ننہٕ وٲری ننہٕ وٲری کیازِ آسن ننہٕ وٲرۍ نتہٕ اَدٕ کیاہ دفتری چکر چھُے بوٗزمُت غلام گردِش بوٗزمُت بس سۄے بوز تہٕ بٲش یورٕ اَژان نفر خۄش خۄشحال پٲٹھۍ دفترس منٛز عرضی ہیٚتھ تہٕ غلام گردِش گژھان شروٗع نہ نفر کُنہِ تہٕ نہ عرضی کُنہِ تہِ کیاہ گژھان تہِ گژھان دفتری چکر شروٗع اَکہِ میزٕ پٮ۪ٹھٕ دوٚیمِس میزس دوٚیمہِ پٮ۪ٹھٕ ترٛیٚمِس میزس ہُمہِ میزٕ پٮ۪ٹھٕ یتھ میزس تہٕ تھٔکِتھ ژھیٚنِتھ واتان نفر گرٕ حالہِ بد آسان گوٚمُت نہ کھۄر کُنہِ تہٕ نہ کھۄربانہٕ کُنہِ دپ ماسٹر پیٚیہِ کَژِ رَٹُن اگر أمۍ سارنٕے وَتھٲو
اسہ کتہ بنن سست مزور خر صاحب سمکھے کیا ون ہے مال گچ کے کنہ نہ ہاتم چھ اسی پراران اکتو یستم یور یور نہ منا تی گو خطرناک دبک مال وات تو ہن نت کے دسمک میں یور وات کلم گانگلی مدمک مال چھ پکان منا مے چھ دپن یوت نہ مال گچ پکن تے درنگی نہ مالس نہ درنگی ژٕ کر کٲم ژٕ لاگُکھ مزوٗر تہٕ لٲگِو کٲم ڈبٕل مزوٗرِ پٮ۪ٹھ تہٕ بٹ بٹ بہتر چھُ نہ منا ڈبٕل مزوٗرِ ؤنۍ زِ کٲم کیا باسان ژےٚ تی یہِ تۄہہِ لیوٚکھمُت چھُ مےٚ نہٕ ییٚمہِ ریلی گوٚو نہ ژٕ چھکھ شٲگِر تہِ بَنٲومٕتۍ پانسٕے اِٹ وِل بی اےٚ گرٛیٹ فیور ٹُو ہے یہِ نہ چھُنہٕ فیورٕے کانٛہہ ییٚمہِ حِساب چھُ اَنٹایٹٕل فار لون تھینک یوٗ اَمہِ بغٲر چَلہِ ہا نہ دَپان اَفسَر چھِ یِموٕے جُملَس سۭتۍ گژھان خۄش ہا ژَٹھ مہٕ کَتھا یِمَن تِم گام چھا واپَس کھَسُن کِنہٕ دۄہَس کھنٛڈَس روز او ژےٚ آسی ڈاکٹر صٲبَس تہِ پان تھاوُن کیٛازِ تُہۍ چھا طبیعت ٹھیٖکٕے آ مےٚ چھُنہٕ طبیعتَس کِہیٖنۍ گوٚمُت ژٕ مہٕ گابر أمِس ہَسا چھِ آدرشَن ہِنٛز دیرِ نہٕ کَسر اَدٕ سا تیٚلہِ چھا اِجازت او مےٚ گوٚو مٔشتٕے تۄہہِ ما چھُو ڈاکٹر صٲبَس تہِ سَمجھ وَتھ سا پٔکِو ژٕ چھُکھ کَتھٕے تِژھ کَران یوٗ نو وَٹ ژےٚ نِش چھُ اِنسان اَن اِمپرٛووایزٕڈ روبو میڈِکَل سٹوٗڈَنٛٹ چھَکھ نہ زِرکہِ کیٛازِ چھُکھ دِوان ژٕ اگر نہٕ خۄش چھے کَران بہٕ پَرٕ نہٕ ڈاکٹرٕے ریلی ژٕ کَر ہیٚچھَکھ پاس کَرٕنۍ کَتھ پٮ۪ٹھ میٛانہِ کھۄتہٕ زیادٕ پنٛنِس پانَس پٮ۪ٹھ ژےٚ چھی نہٕ پَیی ژٕ یَژھان کیٛاہ چھُکھ اوف کھوٚتُے شَرارت ژٕ چھُکھ کَتھٕے تِژھ کَران مثلاً مثلاً اَسہِ چھَنہٕ اَمہِ کَتھِ بغٲر بیٚیہِ کانٛہہ کَتھ کَرٕنۍ لایق مثلاً مثلاً کانٛہہ پَنٕنۍ کَتھ کانٛہہ میٛٲنۍ کَتھ کانٛہہ اَسہِ دۄشوٕنی ہِنٛز کَتھ زانٛہہ کَرَکھ خٔردار مَسلہٕ بغٲر بیٚیہِ تِژھ کانٛہہ کَتھا ییٚمہِ سۭتۍ دِل پھۄلہِ ہے دِل پھۄلنہٕ سۭتۍ چھِ ڈاکٹر ایٚکٕسپینشَن آف ہاٹ وَنان چھُنا ژےٚ چھی میٛٲنۍ ڈاکٹرٕے پَرٕنۍ ییٖژ کھران تیٚلہِ ترٛاو بہٕ وَن ژٕ کیٛازِ رُکِتھ بہٕ چھُس بوزان صرف بوزانٕے یوت محسوٗس نہٕ کَران کیٛاہ کِہیٖنۍ نہٕ کَر بیٚیہِ کانٛہہ کَتھا ژٕ چھَکھ بَڑٕ جان تھاوٕنۍ بوٗزمُت چھُم تَوَے چھُم نہ یہِ قدٕر کَران ژۄپہٕ کیٛازِ کٔرٕتھ غلط ووٚن مےٚ کیٚنٛہہ خبر ژٕ کَتھ چھَکھ قدٕر کَرٕنۍ وَنان تہِ سونٛچ ژٕ پانَے پوٚت ژھاین وٕچھنَس بَس یوٗتُے ژٕ ہاو تہٕ یوٗتُے کٔرِتھ پَتہٕ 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 ووٚن تہٕ پانَس تہِ مےٚ أنٛدۍ أنٛدۍ خابَن ہُنٛد دُنیا یُتھ خابَن ہِنٛدِس ٲخری اَنٛدَس پٮ۪ٹھ وٲتِتھ یہِ احساس گژھِ کہِ زِندگی گٔے ضایع کیٛازِ پنٛنہِ خٲطرٕ زِندٕ روزُن گوٚوا زِندگی ضایع کَرٕنۍ اگر صرف پنٛنہِ خٲطرٕ زِندٕ روزو ٹرٛاے ٹُو سی اِٹ اِن اےٚ برٛاڈَر پٔرسپیکٹِو پٕلیٖز سٹاپ اِٹ یہِ فلسفہٕ ووت مےٚ واریاہ کال بوزان بہٕ ہٮ۪کہٕ نہٕ أکِس گُمنام گامَس منٛز گُمنام زِندگی گُزٲرِتھ مےٚ پٔر نہٕ ڈاکٹرٕے اَمہِ خٲطرٕ
ڈاکٹر ہند مقصد ہرگاہ تکلیف کم کرن چھ تیل چھن گام کھوت بے کان جان جائے تھینک یو تھینک یو فار دی سجیشن بچھس نوینی یز آدرش ودی گڈ بائے Hope I'm not disturbed you. دراصل یتھ کام بھی یور اس آمد مے اس نو امید سو اندے اندر اس نو سم چھا فرصت کی نہ I'm sorry. دراصل چھ مے شاید گام اس مز روز روز شہری آداب میں مشق کرنا دراصل سوچ مے بوز مے واریا دراصل دراصل بہتی کی نہ ژے چھن تہ وقت ژٕ گژھکھ نہ ناراض نتہٕ ونہے آ کیا غلط ونو خٲر مےٚ ون تم کلینک کیُتھ چھُے پکان ژےٚ اکھ رس تہِ چھے نہٕ فرق آمٕژ کتھ زُر کہِ دِنس ژےٚ چھُے باسان یہِ ژٕ کران چھُکھ تہِ چھُ سورُے آتش باسان چھُم مےٚ چھُ ارمان بہٕ یہِ کرٕ سُہ گوٚژھ سورُے آدرش آسُن خبر آدرش کیٛاہ گوٚو یوٗت بوٚڑ کاربارٕ مٲلِس پٮ۪ٹھ ترٛٲوِتھ گامَس منٛز ماسٹری کَرٕنۍ ژےٚ چھُے میون یوٗتاہ بوٚڑ کاربار ترٛاونَس پٮ۪ٹھ اعتراض کِنہٕ آ تٔتھۍ پٮ۪ٹھ چھُ مےٚ اعتراض ژٕے وَن یہِ کُس آدرش گوٚو شاید گوٚو نہٕ مگر بہٕ چھُس نہٕ یوٗت زٲل سونٛچان بہٕ چھُس ژٕ چھُکھ صرف تی سونٛچان تی کَران یہِ ژےٚ پانَس پَرہی ییٚمہِ سۭتۍ ژےٚ پانَس سکوٗن مِلی خٲر ژٹھٕے کَتھ ژےٚ چھُے آز تہِ تیُتُے شرارت کھَسان یوٗتاہ تیٚلہِ اوسُم کھَسان توتہِ بوز ییٖژہن چھے یاد مےٚ کۭژَن چھِ یاد یہِ تَری نہٕ ژےٚ فِکرِ تَوَے اَکھ ٲس دۄیہِ رٮ۪تھ یور ڈیڈی اوس توٚتام ٲس برابر مگر تٔمۍ سٕنٛدۍ گُزرَن پَتہٕ سوٗنٛچِتھ نہ ژےٚ یہِ زانٛہہ تہِ تَلا تَلَے بہٕ ما آسہٕ کُنی زٔنۍ کِنہٕ یہِ چھُنہٕ چٲنِس آدرشَس منٛز شٲمِل بہٕ وَنے اَکھ کَتھ ژٕ کَر خانٛدَر تھینک یوٗ فار دِ سَجَشَن وۄنۍ وَنہوم نہ یہِ تہِ کٔمِس سۭتۍ یہِ چھا نہٕ مُشکِل پَہ نہ وَن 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 ژٕ چھُکھ نہ مَرٕد ژٕ ہٮ۪کَکھ کیٚنٛہہ تہِ ؤنِتھ کھوٚتُے ژےٚ بیٚیہِ شرارت ژٕ چھُکھ کَتھَے تِژھٕے کَران ژےٚ چھُے باسان بہٕ چھُس کَم تام تھدِ آدرش خٲطرٕ سورُے کیٚنٛہہ ترٛٲوِتھ گامَس منٛز ماسٹری کَران پنٛنہِ خٲطرٕ چھِ چاروٲے تہِ زِنٛدٕ روزان بہٕ چھُس تِمَن خٲطرٕ زِنٛدٕ روزُن یَژھان یِمَن میٛٲنۍ کِنۍ کیٚنٛہہ فٲیدٕ واتہِ ہے گِو اِٹ اَ سیٖریَس تھاٹ پنٛنہِ خٲطرٕ چھِ چاروٲے تہِ زِنٛدٕ روزان ژٕ کیٛاہ درٛاکھ آ بہٕ یِمہٕ بیٚیہِ بَشلالنِس لون کیسَس فالو کَرنہِ خوٗنہِ دِل دِل روز ہارا چانہِ باپتھ چھُ Oh.
چنی وت روزگارا چانی باپت چانی باپت क्या हो सह मना तिमन मुझे खोरन मेजे कमन मेजे तिमन बशीरस्त मास्टर जी अस हे तिमन ननवरी पादन आसनक पार वथ में मेजे चजन की ही मना से क्या जी होई वोलो मत हो खबर बोला जी यस बशीरस मुतलक वनानो सम पादन फलनस पार तिम द्रो कारखान میزی کیا تات چھ ونان وہ ویوان کیا چھس ونان تات ونان تی یہ میں ون زور نوجوان ریٹن کامی تیم تی پنی گامی چوٹ جوان تیز تی مگر ایسی ما پوش ڈپٹی صاحب ایسی کہل سو وان دب میزی منا کہتے کڑواش جنابو یہ سیزی کتا چھت ہرگاہ ماسٹر جی اتھے کن کام روز سوچ کرا تو گام کی بشیر لال اتھے کن روز چوٹ جوانن کامی لاگا اس نے مہنیو کوٹ تی بن سانہ کامی کیا بن پیٹھ دس یمس کن و کن کنس خبر گی چلا گئی منا میزی یہ گو خطر وچھ وچھ کیا چھ سپتا وچھو سکیا چھ بنا نواب بش لالس مبارک تہ گئی کتھا کارخانہ ہو باسان ہاں کارخان کے حس دفس کران چھس تچ بچے بنکاک تہ کیا اتنس ودنی
ولیو بہو بشلال اگر یہ تش بش گو تیل ون تم منا یہ ون مجھے بشلال یمن ساٹن کیا دان سکھ یہ جران نت توت کوتا شک دیو مریاض یا من کاربار کت پریت کان ون نبا بشلال ہچمت چھت ماسٹر جی یس نش سوری تسند کن نت سی چھم خبر سوری یت چھمن ون لس ڈپٹی گو توتہ ماسٹر جی آس آز ہن ٹے وت پگہ بیس کل کت آم گام بجا تو ماسٹر جی روز ماسٹر جی یہ کت کاک ات پہ گوم نظر ماسٹر جی یس ڈیرس پہ گوت کیا ماسٹر جی یس نش گھن تو اب کت گھ لس کاکس کت پہ پیوس بہ آز یاد کاک مزے لس ڈپٹی ون کیا سا ووت ماسٹر جی مجھے ماسٹر جی یہ کاک بوجھت مے بوتل ہند ٹھانڈ یاد پیوان آز کت سنا پہ ڈپٹی صاحب یوت خوش بچہ لال نس کارخانس پہ تو بیے کت مجھے گئی توتہ کتھا ماسٹر جی مشورہ دیوان کن لال تت کیا شک مجھے ماسٹر جی مت دیو نا مشورہ دما ناراض ما گن مکائے ڈارن دروت مجھے یہ گو مشورہ دروت دن داند واین تو دوور فصل تیار کر مجھے یہ مشورہ ماسٹر جی بشیرا تت کیا گو آڈرس آ مے گو مشتی ون آڈر سپود حاصل مال چھ رتس اندر اندر سپلائی کر اک تھی دتک ایڈوانس تہ تت تر بی ہر تو تپری کھول پورٹ تار چھا ٹھیکے چاچا صاحب تو ٹھیکے چھس تب دگ رٹہ ہنا کم پہ احتیاط پیس کر مزے ماسٹر یون شاگرد امس تگہ سورے کر احتیاط تہ کن سا کھوچنی چھس خدا رچھن ہرگاہ ہیور بن گھ سوری داش نداش ات ہیور بن کیا گھس ہس ہس کام کر بالکل مجھے کام کریں ہس ہس منا مجھے تھو ون چوتھا کافی ٲسن اس اجازت شکریہ مجھے منع بوزان اس کا مکائی ڈار چھ زرکی کیا اسی دیوا دوئی میں فاصلک مطلب تو رہی فکر سو رہی شم فکر تران ڈپٹی صاحب کانا سسن بات بارا مجھے یہ گو خطرناک گو خطرناک منع جنابو مجھے بشیرس بوڑ آڈر سوری داش نداش چھس ات مس ہرگاہ نا بشیرس یہ آڈر مکمل گو تباہ گھ سوری گھ تباہ تیل صلاح ڈپٹی صاحب مجھے کیا صلاح تی تس جناب پرسان ڈپٹی صاحب یت چھوئے نا ناو تھومت من گا زڈ منڈ چھک یہ گو خطرناک خطرناک ج
سو روی تروم فکر ڈپٹی صاحب بشیرا کیا دلیل ژٕ کیا گابرٲومٕتھ بشیر جی تباہ گٔے برباد گٔے گاو کیا چاچ چھا ٹھیٖک چاچ چھُ ٹھیٖک بشیر جی کارخانس چھِ ژوٗر پھٔرمٕتۍ سورُے مال چھُکھ نیوٗمُت اکھ أڑ تہِ چھکھ نہٕ ترٛٲومٕژ بشیر جی اکھ أڑ تہِ چھکھ نہٕ ترٛٲومٕژ کیا چھُکھ شُر لاگان وَدنہٕ سۭتۍ اَننہٕ کٲم یِتھٮ۪ن موقعن پٮ۪ٹھ گژھِ ہٮ۪متَس کٲم تَل سا وَتھ وَتھ یہِ کَر سَپدٕ خبر راتھ کالہٕ چھِنہٕ سرٛاے أسۍ وارٕ پٲٹھۍ سورُے کیٚنٛہہ بنٛد کٔرِتھ صُبحن آیہِ اَتہِ اوس سٲرسٕے ڈوٗتِتھ پُلیٖسَس کوٚر تہِ رِپوٹ گژھ سارے کامہِ ترٛٲوِتھ کَر گۄڈٕ تی تھانَس پٮ۪ٹھ گژھ تہٕ کَرناو درٕج گژھ کیٛاہ چھُکھ سونٛچان باقٕے وٕچھو کیٛاہ کٔرِتھ دایہِ چٲنۍ کٲم دِمو نہٕ بنٛد گژھنہٕ ژٕ کٔرِتھ بٔلکہِ پُلیٖسَن کٔڑ سان ہرگنٕے آرڈر مُقبل سَپُد أسۍ کیٛاہ کَرو کَتہِ اَنو بشیٖرا ژٕ کیٛازِ یِژھ ہٮ۪مت ہاران ماسٹر جی ہا چھُ وٕنہِ زِندَے ماسٹر جی بشیٖرا اگر نہٕ کینٛہہ انتظام سَپُد بہٕ کَرٕ رۄپیَن ہُنٛد بنٛدوبَس ژٕ کَرَکھ مال وقتَس پٮ۪ٹھ سَپلاے گژھ خۄدایَس حوال گژھ سرگاہ تیزی سان تہٕ کٲم کَرِ توتہِ لَگٮ۪س رٮ۪تھ کھنٛڈ مگر یہِ وٲرداد کٔر کٔمۍ تباہ کوٚرُکھ بِچارٕ بشیٖرن گژھِ کانٛہہ سٔبیٖرن نیرٕنۍ مگر بَنہِ کَتہِ یہِ رقم تَس چھِ مےٚ پٮ۪ٹھ بَڑٕ پَژھ ماسٹر جی یَس پٮ۪ٹھ مگر کَتہِ سکوٗل فنٛڈ نہ یہِ کیٛاہ چھُس بہٕ سونٛچان مگر بہٕ چھُس بہٕ پَژھ نہ سکوٗل کِس رقمَس بَنہِ نہٕ اَتھ لاگُن مگر ہرجہِ کیٛاہ چھُ آرڈَر سَپلاے کَرنہٕ پَتہٕ کَرِ بشیٖر رقم واپَس Thank you.
خۄدایَن یوٚژھ ژےٚ کٲم ٹھیٖک پٲٹھی، اگر ژٕ بٔری تھار زینَکھ، اگر ژٕ بَس بَس اگر یِم سٲری اگر پٔزۍ گژھن تیٚلہِ چھےٚ پاے کیٛاہ سَپدِ؟ کیٛاہ؟ تیٚلہِ اَنو تِمَن ہارَن کۄکَر، تِم ترٛاوَن ٹھوٗر، تِمَن نیرَن پوٗت، تِم بَڑَن، تِم ترٛاوَن بیٚیہِ ٹھوٗر، تِمَن تہِ نیرَن پوٗت، تِم تہِ بَڑَن، پَتہٕ کٕنوکھ تِم، تِمَن یِن بٔرِتھ رۄپیہِ، تِمَن رۄپیَن اَنہٕ بہٕ گُر، اَدٕ کیٛاہ گژھٕ بہٕ تٔتھۍ گُرِس کھٔسِتھ ہووُر۔ گژھ، ژٕ چھُکھ بَڑٕ بَد، بہٕ کَرَے نہٕ ژےٚ سۭتۍ کَتھ۔ گٔیکھٕ ناراض؟ نہ تہِ ژٕ چھَکھ کَتھٕے تِژھے کَران، اَگرَے یہِ تہٕ اَگرَے ہُہ، أتھۍ چھِ وَنان خٲلی پُلاو، کیٛاہ خبر؟ مےٚ چھَنہٕ پَتہ، دوٚپمَے نہ مےٚ سۭتۍ مہٕ کَر کَتھ۔ تی چھا اَدٕ؟ آ تی چھُ، دوٚپمَے بیٚیہِ سونٛچ اَکہِ لَٹہِ پَتَے پھیرِ۔ کیٛازِ؟ مےٚ نِش چھُنہٕ چٲنۍ کِنۍ سونٛچنُے تَگان۔ اَدبی تہٕ تیٚلہِ سونٛچ تہٕ پَنٕنۍ کِنۍ، مےٚ چھُنہٕ سونٛچُن وونٛچُن کیٚنٛہہ۔ گٔیکھٕ ناراض؟ دِ وۄنۍ معٲفی، دِی وۄنۍ معٲفی، گُلزٕ گَنڈِ ہاو وۄنۍ موت لٲگِتھ چھُے تَگان سالہٕ بَتہٕ کھیوٚن۔ پنٛنی دِری ووٚنُتھ بِلکُل اَپُز، وَن کَر کھیوٚ مےٚ سالہٕ بَتہٕ؟ سالہٕ بَتہٕ کھٮ۪مہٕ بہٕ وۄنۍ تٔتھۍ گُرِس پٮ۪ٹھ یِتھ۔ أسۍ کَڑو تَمہِ دۄہ تہِ فاقَے۔ کَمہِ دۄہ؟ تَمی دۄہ۔ بَس وٕچھلیکھ سورُے کار وہرٲوِتھ چھُ تہٕ یہِ چھا پھیرنُک وَتھ؟ کاکا بہٕ اوسُس توٗرۍ پَکان۔ پَکھ ڈِپٹی تہٕ مےٚ چھِ خبر گیٖری تھاوٕنۍ چیٚتھ، توتہِ گژھِ نہ۔ مگر گوٚو کیٛاہ؟ دَپان چھُکھ گوٚو کیٛاہ، یِموٕے چشمو وٕچھُم رحم وووُر، تَسُنٛد نیٚچوٗ بشیٖر تہٕ سٲری ژاٹھ تَمی اَنہٕ مانہٕ وونان زَن نہٕ کِہیٖنۍ چھُ گوٚمُت۔ مَنا مےٚ زِ یِمو کَتہِ اوٚن یہِ راتو رات مال؟ ضروٗر چھُم کیٛاہ تام برٛونٛٹھ گوٚمُت۔ مےٚ زِ مَنا برٛونٛٹھ چھُم گوٚمُت، لَسہٕ ڈِپٹی چھُم ناو، لَسہٕ ڈِپٹی۔ مےٚ زِ یہِ مال کَتہِ اوٚن یِمو؟ ہارٕ خرچٲوِتھ تہٕ ہارٕ ہارٕ کَتہِ اَنہِ یِمو؟ مےٚ نِش نہ، مےٚ نِش نہ۔ ماسٹر جی، سکوٗل، مَنا مَنہٕ کیٛاہ وَنہِ، مےٚ کیٛاہ خبر چھِ؟ ماسٹر جی تہٕ ماسٹر جی یَس ٹٔک سکوٗلَس تام، سکوٗل۔ مےٚ زِ مَنا کَرو تیٲری۔ کَمِچ؟ پَکھ ژٕ، وۄنۍ وٕچھِ لَسہٕ ڈِپٹی سٕنٛز کھیل۔ کھیل وٕچھ مَنا۔ بہٕ تیارٕے چھُس تہٕ مَنا تیٚلہِ کیٛاہ چھُکھ وٕچھان؟ اَسہِ چھا اِجازت ماسٹر جی؟ أژِو أژِو بِہِو۔ تھینک یوٗ۔ آز کِتھ کٔنۍ تُہۍ یَپٲرۍ؟ تۄہہِ نِش اوس آمُت حُکُم۔ ویل حُکُم نہٕ ماسٹر جی، عرض۔ مےٚ چھُ تُہُنٛد سخ احترام۔
مش خبر زي توچ پنیو آدرشو خطر گھر بار اوش آرام سوری ترومت مگر مگر؟ مگر کیا؟ مگس معافی دین بوت چھم نہ سامان وننس مگر ڈیوٹی کیا چھ کیا دلیل تہے تہے خلاف شکایت یالاک سان چوکی تحت آسن کن چھکی کام مے سپرد کرمت تہ کرو پن فرض پور ڈیوٹی گئی ڈیوٹی شکریہ ویسے چھ مے خبر نیر نیت کی ہندب ڈیوٹی بس تہند رجسٹر کیا سوری وچن یژان ضرور یم کاغذات وغیر نمک اس چیک کرنے خاطر پانس تھی دمو اس رسید پوز نیرن ات کی سانی کاروائی گھ مکمل آسن کن نا صحیح کاروی گھ مکمل آسن آفیسر یس تہ شکایت میجم سو درست مے خبر زی تہ ووت دلس آزار بہ ذاتی طور تم خطر معافی منگان آفیسر بہ سو پوز ونان یس شکایت آسن فیصلہ سپدان کاغذات وچت دیو اجازت بائے علم بڑی دولت ہے علم بڑی دولت ہے ہم کو صاف صفائی سے رہنا چاہیے صاف صفائی سے رہنا چاہیے اپنے بزرگوں کا احترام کرنا چاہیے اپنے بزرگوں کا احترام کرنا چاہیے رول نمبر سکھت پیٹ کیا جی یور نے پابندی میون مطلب چھ یہ آئی گیو اٹ اے سیریس تھاٹ ریلی وچھن کیا چھ مے سورے سامان سیت آئی وانٹ ٹو گیو اٹ اے ٹرائی ناؤ دے من ہند خاطر زند روزنے کس تجربس دو کھنڈا سے سلی بنامت کیسے کین ژ کر اکھ چیز ژ بے گاڑی مز بہ یمہ ونی اوکے کچھ صاف گئی ڈاکٹر سہ تم سامان کچھ من شیرت بہ سوزن بشیر تم مدتس پہ بہن زن بیٹھک مز یوتم بابی بہ ہیک نا ست روزت تم شہر
اسن گاو بند فلحال کر تی یہ ون ناممکن یہ ہیک نست کیا ہیک نست گڈ مارننگ سر مارننگ کیا ہیک نست کن جناب یہ ماسٹر جون کے اسٹڈی کر یت زن اکاؤنٹس مز پزی گڑبڑ اد گڑبڑ کھا نوکت نوکت چھ مگر یت کیس مزی نوئی کت کیا تکیاز ماسٹر جو یت سرس علاقس مز انتہائی شریف ایماندار تو بازمیر انسانوں مز ماننا صرف کاغذات کیا چھو کاغذات مز چھو حساب کتاب گڑبڑ تیل چھو تی صحیح یہ کاغذات ونان آس مگر بچس نہیں ماننے خاطر تیار انسپیکٹر ایم سوری سر مگر سر یہ سوچنس لائق کت اس انسان پنو آدرشو خاطر لچھ بدین ہند کاربار عش آرام ترت سکول ماسٹری کر سر امہ معمولی رقم خاطر بے شک یہ سوچ لائق ات مگر صرف سوچ لائق فی الحال اس نش پذر تھی یہ کاغذ مجھ درج سر ہرگز بے اور تفتیش کرنے گھو تو تت سہ رقم یہ تہ کن کھات مز نیر یت پہ زن ابتدائی تفتیش وز اس نظر اس پیمت تیل گا سہ بے گناہ ثابت یہ معمولی قونونی نقط گھے پانس تہ پتہ نہ جناب تہ پتہ پتہ تصدیق اس یھ بہت چون تھی پور یقین زت کھا کھات نیر تھی خیر ہرگاہ یہ رقم یا تیت کھا کھات یت مجھ امہ رقم باضابطہ حساب کتاب درج آس تت نیر تر صورتس من بالکل بے گناہ تیل کیسے کھانا زور دوا بوتل دہس چی لٹ ڈوڈ ڈوڈ چمچہ مرژوانگن ثکر بند گرم آب ہن ٹھیک پین تو دگ تل سا یوری تل سا مے باسان ژ بنک جلدی ڈاکٹر ژوٹ وچ چھنا ژوٹ لنگ رٹان اچھا تیل کر ژ کام رات کیا پھلیا مز دیت امس دوا ٲٹھ پھل بیے رٹ سا یہ دوا کھیزی برابر ہاں ٹھیک چھا مے تہ ہاو کیا دیتھس غلط دوا دمس نہ مے ساری دوا وی نہ پز پٹ چھ وندی
جناب چھو کتھ سٹھا کر تات گس بخشن ادی گو جان بیمارس چم سے دود گسا مشت تات کرزو سو بھروس یہ کتھو سی سرسی کھورا چی پرت کن کت کھور باسان راتس دہ چھ پن ڈینجن سی کران سی ست کت کرن گئی بومر گوڈس ات تر اس ماسٹر جی یپ آم گر مے دوپ گوڈ دمس یپری نظر تمس ست اسم صرف چھ تس اونجہ تھپ کرت پکان پس رون سہ پزی زن تمس ور قم اندا تسن ست ہوا گھس یت گامس پوشن مگر کت کن ہک بنت کز تھی بیوٹ نا رٹ تو انگلی کاغذات تھی گو رقم یہ رقم اس ات رسید مشتی گوم چاپس یہ رقم اس پان کوڑمت ماسٹر جی پتھر بہو یہ رقم آئی تھی کوڑمت چونکہ یہ حساب کتابس موجود اور مخت کھان تہ بےضبطگی اس نش یوتھ پذر مگر یہ آپ کت امہ کھت اہم سوال چھ زی یہ گو کت انسپیکٹر صاحب تہ نش کیا تھو کھٹت بشیرس گئی اوتر کارخانہ ژور کیا ہمت ہارا ماسٹر جی ہے زندہ ماسٹر جی بشیرا اگر نہ انتظام سپد بہ کر روپین ہند بندوبست ثر مال وقت پہ سپلائی گھ خدا حوال گھ تم اخ بوڑ آرڈر حاصل کورمت گو آدرسس پہ لوگمت یزت داوس ضمیر گرف تھوت چار کیا خیر ماسٹر جی اکس پلس ولس ہکن نا آدرش ست تس ہکنا کھوٹ پاس پرخان نظر ست ہاؤسنگ لون کوڑمت تمی من کڑم کی پانس حساب کتاب گھنہ برابر آسن تیلی چھو تھی بے گنا خیر ونس برابر ہرگن یہ کرا پزرس وتھیا پرتیت خیر ون چھو تھی صرف مین قرض دار گو بار ہلک اجازت انسپیکٹر صاحب اخ منٹ تہ یس نظر تہ کی توتہ پتہ کہ گامس من کیا کیا سپدان مثلاً کی مکائی ڈار کس ناوس پہ اند مکائی تو منس بنگ وا ثور چھپ بنگ لونان تو کچھن من چرس بنا پہ سی چرس یتھن انسان شہر سارن ہمن متعلق تم یہ خبر پلسس تم پہ شکے تہ یل سی خبر تیل کی تو کیا کران تاز سان خطر چھ خبر آسن کافی چھم اجازت انسپیکٹر صاحب چون چھس واقع قرض دار واریہ قرض دار خبر بار اچھا آسن اجازت شکریہ میزی ماسٹر جی یل وچمک تیل وچمک پانسی سیت کت کر کیا اس سیت کر جی کتھا ونتا کیا کت کس کر میزی پہر کھنڈ وہ تم ہوئی تی پیٹھا وچا امیس پلسا افسر سیت وسک بڑ میٹھو میزی خوری چھا کیا اس ونا دل ملول ہوں خالی ات درو نا دپان بیم تم سات نیر خالی ات بیس بیس خاص کی پرچان کس کس مکائی ڈار او
گونا وچن چھس مال پیومت میون ون زی ہس میچس مشری مکہ ونمس مگر دپان اس اک سیت کیا ہے پتہ دے دمس بو بناوی فرست گونا ماسٹر جی اس بیاک ڈاکٹر سپور اک گئی ماسٹر دویم گامس مشور کی تریم مکائی دارن فرست بنا گئی ترقی دپ ون دپ کیا سوچ تو بہ نیر دپ پوشن گچھی اچھا گو ات پٹھ چھ کلام ووتمت میز منا کلام چھ امہ برہ تہ پکمت دپان اس دومہ پھر یتھے پولیس افسر یی خالی ات گچھنہ واپس تہ چھ تران فکر تہ کیا گو ڈپٹی صاحب سوری چھ فکر تران تہ گو خطرناک میز منا کیا گو خطرناک تیلی صلاح صلاح میز منا سکس شک بکس دپ گلوان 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 راسہ بغیر ننی راج سوار کران ہا اد دومیا کیا منا وہ گندک تو پولو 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 گندک پولو مگر میں کت چھ پولو تھا منا کانن یوج باسے زنڈن پت کن تی پارا کامہ نہ دریں گے میز منا کامہ نہ دریں گے دریں گے میز منا میون پان بچان خطر کور ث پن پان چاچا چاچا ہاں چاچا میں وات نہ کوئی طریقہ اے گھر ہاں چاچا گو ٹھیک گو کلاس ڈپٹی جناب ڈپٹی صاحب رات شام کتے اسو کتے گو تھس آس آس یہ تی کنی جائے گھر خاص پیٹ بازر
بہ چھس نا ان پڑھ ماسٹر جی سند پاٹ ما چھم پورمت زِ حساب کتاب تھو کت اوسس کچ بچ ون کر بہ تہد حساب تو کتاب تہ ٹھیک ڈپٹی صاحب یور کن وچھو یہ تہذ کرا گلی مے زِ میون کت گئی پات مے کت اس کرا گلی ٹھک اپوز ونان یہ سوئے کرا گلی اس نمد روپے نمبرس مل ہت تو تمی چمس شناخت تہ کرمت مے زِ آسہ جناب مے چھ یاداشت کمزور پہن گو آو تو حساب کتاب برابر ون کر بہ تہد یاداشت درست یہ ٹوپ آئی جائے واردات پہ لبن اس تہ بامر مز چلان چلان وسی اس پیمت مزید تتنس تہذن یعنی ڈپٹی صاحب نن من گلوان نن تو گر سند پڑرن ہند نشان تہ شناخت کرنا آمت مزے خبر کیا چھو تھی ونان بہ کر عرض بن گام کن تہد سارے گودام صبح چھاپ پیمت تہ وس نیچ تاز تہ ساری سلکہ زیر حراست تو یہ تہ کٹھا چھ سو سیل کرنا آمت گوا تو یاداشت درست کن نہ باسان چون چھ گمت مرض چھنا سنگین پہن بشیر سوری مال چانہ گپن گان مز برآمد سپدمت تو مزدار کت یہ زی من گلوان اقبال جرم کرنے علاوہ سلطانی گواہ پنک تہ فاصلہ کورمت کیا نہ کتھا کرو گوا تو یاداشت درست کن نہ من من گلوانا اکہ لٹہ گھم نظر گھن یل نر پٹ مئی تیل چھم ناؤ لس ڈپٹی ڈپٹی صاحب جان گو ون پن کر رچ کر مزے ون گئی ساری مزے بڑی گھر ہن ذرا ماسٹر جی کاک صاحب گت یورک چھ بوزان صرف تہ ٹھانڈ تہ پکو جل جل پک باس انسپیکٹر صاحب مچھان اجازت پکو تھی بہ گس یت فارغ تو بہت ووتس ہولدار چاچا کیا دلیل بشیر کیا سو کر چاچا بشیر چاچا سوری گان چھ حوالہ چاچا چاچا کیا چھ گورا چاچا ماسٹر جی سب ون کی مچھلی مچھلی دودھ وا بس یاد چھ آگے دہ ون ملال گھت اکرم متعلق ملال زن اکرم علمک سٹ پاس ماسٹر جی ٹھک سانہ گام کاشہ آگر آ
علم چھو شمع ول پرزلاو ام سوت شہرت گا علم چھو آلو وقت اس تعلیم کرنی پزی علم چھو شمع ول پرزلاو ام سوت شہرت گا کسیت دل کس آنس کھائی کسیت مل چار ہچی ناوا سیزرچ پازرچ وطا ہاوان سیزرچ پازرچ وطا ہاوان یہ چوانی گٹ آگر نورو گلم